بسم اللہ۔ اے خۄدایا، کمرس تہِ کٔرٕن وۄنۍ دَگ کٲم کٔرۍ کٔرۍ۔ خۄدایا، کر سا رحم۔ ژٕ وَن تہٕ مےٚ، ٹوٹھ کوٚت گٔیو؟ گٔیو دُکانَس پٮ۪ٹھ۔ اچھا، خٲرٕے اوسا؟ کیٛاہ تام چیٖز اوس مۄکلیومُت شاید تہٕ دوٚپُن بہٕ اَنَے یِہوٚے۔ اچھا، ٹھیٖک چھُ۔ اَکھتُے خانٛدر کوٚر وۄنۍ وارٕ کارٕ۔ اَہَن، ژےٚ چھے پَیی، گَرَس منٛز ٲس سختی واریاہ۔ اَہَن، صحیح چھُ۔ مےٚ چھِ وُنیُک تام بٲے وٲے ییٚتہِ بانہٕ وانہٕ چھٔلۍمٕتۍ پانَے، گَرِچ سٲرٕے کٲم کٔر تٔمی۔ تہٕ مول سُہ تہِ چھُ بُزرگٕے۔ نا، حقیٖقت چھِ۔ وۄنۍ کٔرۍ زِ مہربٲنی کٔرِتھ، مےٚ تہِ تھٲیزِ عزت تہٕ ہیہَر بابَس تہِ تھٲیزِ عزت۔ مہ ہےٚ پریشٲنی، یہِ نہ چھُنہٕ مےٚ ہیہَر بب، یہِ چھُ مےٚ مول پَنُن۔ آ، یِم رٔچھزٮ۪کھ۔ أمِس دِزِ نہٕ وۄنۍ تکلیٖف وکلیٖف واتنہٕ کِہیٖنۍ۔ تہٕ اچھا، بہٕ کَرَے کٲم، بہٕ نیرَے ڈیوٹی تہٕ بیٚیہِ دِیہِ بیگ یُکنُے۔ تہٕ اورٕ آسہِ میون بوے پَکان، چاے کَپا واے کَپا دِژ اَصٕل پٲٹھۍ۔ کینٛہہ نہ چھُنہٕ پَرواے۔ تہٕ بیٚیہِ لَگہِ نہٕ تیوٗت ٹایم کینٛہہ، بہٕ یِمہٕ جلدی۔ اچھا، بیٚہہ خۄدایَس حوالہٕ، بہٕ نیرَے، ہاں؟ اَکھتُے کٔرۍ زِ کٲم، ٹوٹھ آسہِ اورٕ پَکان، چاے کَپا واے کَپا دِژ اَصٕل پٲٹھۍ۔ کیٛازِ بُجَر چھُس، تٔمِس چھُنہٕ آز پٲٹھۍ برابر ہٮ۪س کِہیٖنۍ۔ تہٕ وۄنۍ تھٲیزِ یِمَن کُن خیال، کیٛازِ مےٚ چھِنہٕ ٹٲٹھۍ سٕنٛدۍ گژھان برداش۔ کِہیٖنۍ۔ ژٕ کٔرۍ زِ ٹٲٹھِس خدمت، تَمی سۭتۍ روزِ مےٚ تہِ نیٚبرٕ عزت تہٕ ژےٚ تہِ روزی عزت۔ کِہیٖنۍ حظ چھُ۔ کیٛازِ کہِ سُے چھُ سورُے میون۔ اَہَن حظ، صحیح چھُ۔ تَوَے، اچھا، بہٕ نیرَے، ہاں؟ ژیر گوٚو واریاہ، کیٛازِ کہِ آفِسَس منٛز آسان پرٛاران، ژیر۔ گوٚو خۄدایَس حوالہٕ ڈیوٹی۔ وۄنۍ کیٛاہ پَتہ، سُلی یِیہِ یا ژیٖرۍ یِیہِ۔ روٗد تہِ چھُ پٮ۪وان نیٚبٕرۍ کِنۍ۔ چھُنہ صلاح بہٕ مۄکلاو کٲم۔ ییٚتہِ چھُ باسان۔ بسم اللہ۔ لولہٕ نارن زولنم سیٖنہٕ۔ ہاے، ٹٲٹھ صٲب تہِ آو۔ ٹٲٹھ صٲبا، ٹھیٖک چھُکھ حظ؟ اَصٕل پٲٹھۍ حظ، ٹھیٖک پٲٹھۍ حظ۔ آوُکھ حظ اورٕ؟ سُہ کوٚت گوٚو اِمام صٲب؟ سُہ حظ گٔیو یور حظ ڈیوٹی، خۄدایَس حوالہٕ۔ اَہَن حظ، آ۔ اَہَن حظ۔ ٹھیٖک حظ چھُ ٹٲٹھ صٲب۔ شُکُر پاک پروردگارس کُن، توتہِ یۄس کوٗر نۄشہِ کوٗر آے، گرس چھےٚ شوٗب آمٕژ تَنہٕ پٮ۪ٹھ۔ سُہ میون عابد صٲب تہِ کۭتِس واتہِ؟ گوٚبری، ہُہ بیٛاکھ کَتہِ؟ سُہ حظ اوسُے أنٛدرٕ شاید، کمرس منٛز اوس۔ اچھا، أنٛدرٕ کَنے اوسا؟ اَہَن حظ، آ۔ پانَس چیٚیتھٕے چاے؟ نہ حظ، وۄنۍ نہٕ کِہیٖنۍ، بہٕ چھَس تۄہی چٮ۪وان۔ عماد صٲبَن چیٚیا چاے؟ نہ حظ، نہ، أمۍ تہِ چیٚیہِ نہٕ وۄنۍ۔ کَتہِ اوسُکھ یو، عابد صٲبا؟ ٹوٹھا أنٛدرٕ کَنہِ شۄنٛگِتھ۔ اچھا، تھٲیِو پَتھ۔ تیٚلہِ دِیِو مےٚ چاے دام اورٕ۔ اَدٕ حظ، ٹھیٖک حظ چھُ۔ بسم اللہ۔ آہا، بَڑٕ نفیٖس چاے چھےٚ۔ کالیج اوسُے نا ژےٚ گژھُن؟ آز ٲس ٹوٹھا چھُٹی۔ چھُٹی ٲسا؟ آ، آز ٲس چھُٹی۔ اچھا، ٹھیٖک۔ تیٚلہِ دِ چاے دام۔ چھُ تَنہٕ پٮ۪ٹھ اوس چلان۔ اوس یِمن لفنگن گرٕ اَنان، تَنہٕ اوس چلان، ہا؟ اَہَن۔ وۄنۍ چھےٚ لُکہٕ ہٕنٛز کوٗر گرس منٛز، پَزِ نہٕ وۄنۍ کینٛہہ۔ آ، سُلہِ سُلہِ آو گرٕ، أتی پَلزٕ أمِس بیٚنہِ کامٮ۪ن دۄن۔ ہے، ٹوٹھا ژوٚٹ کَتہِ؟ ہے، بہٕ گٔیَس گوٚبرِ أمِس کاندرِس نِش، ہا۔ اچھا۔ سُہ اوس نہٕ اَتہِ۔ کِہیٖنۍ۔ تِمن کُس تام رِشتہٕ دار گُزریومُت۔ سُہ گوٚمُت توٗرۍ، وۄنۍ چھِ اَسہِ ژھۄرٕے۔ مےٚ کیٛاہ ووٚنُے؟ یہِ تھٲیزِ یاد، أمِس بیٚنہِ ٲسۍ زِ پَلزان کامٮ۪ن ژورَن، ہا؟ وَلہٕ ٹھیٖک۔ یہِ تہِ کۭتِس واتہِ بِچور؟ یہِ ژٕ وَنَکھ یہِ۔ ہے ٹوٹھا، مےٚ دِ رۄپیَس 500، مےٚ چھِ ضوٚرَتھ۔ ژےٚ کَتھ خٲطرٕ ٲسی؟ مےٚ ٲسۍ یِم نوٹ اَنٕنۍ، نوٹ کینٛہہ ٲسۍ یِم اَنٕنۍ۔ نوٹ ہا؟ آ۔ کِنہٕ بدل کُنہِ خٲطرٕ چھُے؟ ہے نا۔ گوٚبرا، چندہ چھُنہٕ مےٚ کِہیٖنۍ، ژٕ نہِ میون ATM۔ نہ حظ، کینٛہہ نہ حظ چھُنہٕ۔ نیر حظ بیا أنٛدرٕ کِنۍ حظ چھِ ییٚتہِ میٲنِس پٔرسَس منٛز پونٛسہٕ، نیٖرِو کٔڑِو۔ تیٚلہِ اَنہٕ بہٕ ٹوٹھا تٔتۍ نَسٕے۔ اَہَن، اَہَن، گوٚبرا، تٔتی نیر، پَتہٕ دِزٮ۪س واپسٕے۔ بہٕ نیرٕ، ہاں؟ اَدٕ، اَدٕ، نیر، خۄدایَس حوالہٕ، ہٮ۪س سان، ہاں؟ اَدٕ، اَدٕ۔ اورٕ چھِ روٗدٕ پھانٛڈ پٮ۪وان۔ وَلہٕ، کینٛہہ نہ چھُنہٕ۔ نیر، نیر، گوٚبُر ووٚن مےٚ زُو۔ ژٕ کر گوٚبری کٲم اَکھ۔ کیٛاہ حظ؟ بہٕ ترٛاو گاسہٕ، بیٚیہِ دِس ترٛیش دما اَکھ۔ بیٚیہِ دِ أتی جٔجیٖر یُکنُے۔ ڈاکٹر صٲب، ژےٚ حظ چھِ چھٲتۍ خراب، ژےٚ کَتہِ حظ بَنی تَموکھ؟ گوٚبری، ڈاکٹر صٲب ووٚن، ژےٚ چھےٚ تَموکھ، ژےٚ گژھی چھٲتۍ صاف۔ یہِ حظ چھُ خبر کُس پاگل ڈاکٹر تہِ اوسمُت۔ وۄنۍ کر ژٕ اَکھ کٲم، دِ ژٕ یہِ جٔجیٖر یُکنُے۔ مےٚ ترٛٲو أمِس گٲو گاسہٕ تھوٚپھ اَکھ۔ یہِ کٲم تہِ ٲس پٮ۪وان لۄکٹِس أسۍ پانَے کَرُن، گٲو ترٛاوُن گاسہٕ، جٔجیٖر اَنٕنۍ۔ شُکُر پاک پروردگارَس کُن، اَصٕل نۄشہِ کوٗر چھےٚ۔ اللہ تعالیٰ تھٲینَکھ صحت۔ تھاے گوٚبری أتی پَتھر۔ چیٚیِو حظ۔ کاش سا پھٔز زِندٕ آسٕنۍ۔ أمِس بٔڑۍ سُنٛد سَخ شوق اوس تٔمِس خانٛدر وٕچھ ہا، آز وٕچھ ہا ییٚتہِ کوٗر، أتی کَرٕہَن ماجہِ کورِ کَتھا باتھا۔ آے ژھُن بَلایا تَمٲکِس، مےٚ چھُ چھاتہِ گوٚمُت دَم۔ چھَنا صلاح، بہٕ گژھے باغَس کُن نظرا دِنہِ۔ خانٛدرٕ پٮ۪ٹھ ووت توکُن گژھنَسٕے۔ وَتھ سا پانہ۔ او رۄبا، کر سا یٲری۔ درٛاوُکھ حظ؟ آ، بہٕ گژھے باغَس کُن، دِمے بہٕ نظرا۔ اچھا۔ ترٛوو تۄہہِ أمِس گٲو گاسہٕ؟ اہن حظ، مےٚ حظ ترٛووُس۔ چلو گوٚبُر، کر آرام، بہٕ یِمَے اورَے، ہاں؟ چلو ٹھیٖک حظ چھُ۔ اَدٕ حظ، اَدٕ حظ۔ ٹوٹھ چھِ وَنان کر آرام، مگر کیٛاہ کَرٕ آرام؟ یَپٲرۍ ژھٕن گۄڈٕ یہِ کٲم مۄکلٲیِتھ، پَتہٕ چھُ سَہلٕے۔ یوٗت کال دِمَے بہٕ یَتھ تٔژھِ پَشوٗر۔ اَے خۄدایا۔ یہِ تہِ آوٕے نہٕ عماد صٲب، بہٕ بَناو مےٚ باسان چاے کَپ یوٗت کال۔ چَمہٕ پانَس تہِ تہٕ أمِس تہِ دِمہٕ۔ خۄدایا، وۄنۍ گوٚژھ آسُن خٲرٕے، یہِ کیٛازِ آو نہٕ؟ أمِس کیٛازِ لوٚگ یوٗتاہ ٹایم؟ بَناوِ چاے کَپ۔ کیٛاہ چھِو کران؟ بَس حظ، ییٚکیٛاہ چاے کَپ ٲسٕس بَناوان، ژےٚ کیُتھُے۔ اچھا، ٹوٹھ کَتہِ؟ سُہ حظ گوٚو باغَس منٛز۔ پٔکِو بِہِو تُہۍ، بہٕ اَنو چاے کَپ تہٕ بیٚیہِ کَرو کَتھ تہِ تٔتی آرام سان۔ اچھا، وَلہٕ ٹھیٖک۔ پٔکِو، پٔکِو۔ وۄنۍ پانہ تھوٚکُس تہِ آز سٮ۪ٹھاہ، کیٛازِ آفسَس منٛز ٲس کٲم تہِ گُتٕج۔ شُکُر پنٛنِس پاک پروردِگارَس کُن، خاندارِنۍ آیہِ اَصٕل، کیٛازِکہِ أسۍ ٲسۍ نہٕ بٲے بارٕنۍ زٕ ہٮ۪کان یَتھ گَرَس وٲتِتھ کِہیٖنۍ۔ ییٚتہِ ٲس آسان گانٛد بٔہرِتھ۔ یَنہٕ پٮ۪ٹھ یہِ آیہِ، تَنہٕ پٮ۪ٹھ آیہِ گَرَس شوٗب۔ شُکُر خۄدایَس کُن، تَمہِ پَتہٕ أمِس مٲلِس کُن، ییٚمۍ میٛانہِ خٲطرٕ یہِ جان لٔڑکی وٕچھ۔ چےٚ حظ چاے کَپ۔ گۄڈَے چیٚیے مےٚ چاے، وۄنۍ ییٚلہِ ژےٚ أنِتھ تہٕ چانہِ اَتھٕ چَمہٕ بہٕ وۄنۍ ضروٗری۔ چیٚیِو تُہۍ۔ آ، بَتہٕ پھوٚلَے کھیوٚو آفسَس منٛزٕے۔ اچھا، ٹھیٖک۔ تہٕ یہِ نَے ژےٚ ووٚنتھٕے نہٕ، ژےٚ دَپیتھ بہٕ وَنَے ٹوٹھ کَتہِ، سُہ کَتہِ؟ ٹوٹھ گٔیو باغَس منٛز تہٕ بَے گٔیو یہِ نوٹ اَننہِ کیٛاہ تام۔ اچھا، نوٹ ٹھیٖک۔ اَنٕنۍ تِمَے۔ بَتہٕ پھوٚلہ وَتہٕ پھوٚلہ کھیوٚکھٕ؟ اَصٕل پٲٹھۍ کھیوٚو تِمو بَتہٕ۔ چلو، تیٚلہِ گوٚو ٹھیٖک۔ اچھا، بیٚہہ ژٕ، بہٕ کَرَے پَلو چینج یَپارِ کِنٮ۪تھ۔ اَکھتُے کٔرۍ زِ کٲم، آرام رَژھا تہِ کٔرۍ زِ۔ کٲم تہِ چھےٚ ضروٗری، مگر آرام تہِ چھُ اَہَن حظ، صحیح۔ ضروٗری۔ تہٕ اچھا، بیٚہہ، بہٕ کَرَے پَلو چینج، ہاں؟ ٹھیٖک چھُ، ٹھیٖک چھُ۔